یِم کامہِ اگر وۄنۍ انسان جان بوٗجھ کے انجام دِیہِ، ہم چھُس سُہ حرام کٲم انجام دِوان، یعنی گۄناہ چھُس، ہم چھُ أمِس پٮ۪ٹھ کفارٕ پتہٕ واجب گژھان۔ لہذا روزس منٛز چھِ حتماً تہٕ حتماً یِمو چیٖزو نِش دوٗری اختیار کرٕنۍ۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ تۄہہِ سارنٕے پتہ آسہِ، رمضانس منٛز چھُ روزٕ دَرُن۔ روزٕ مطلب چھُ یہِ کہِ انسان گژھِ صبحٕچ اذانہِ پٮ۪ٹھ تا شامچہِ اذانہِ تانٮ۪تھ باقٕے روزُن۔ تِمو چیٖزو نِش گژھِ پرہیز کرُن یِم روزس باطل کران آسن۔ ییٚتنَسن چھِ اَسہِ تِم چیٖز آز زانٕنۍ یِم زن روزس سٲنِس باطل کران چھِ۔ کینٛہہ چیٖز، گۄڈٕنیُک یِمو منٛز کھیوٚن تہٕ چیوٚن چھُ۔ عام حالتن منٛز اگر أسۍ وٕچھو، کھیوٚن تہٕ چیوٚن چھُنہٕ اشکال کِہیٖنۍ تہِ نہٕ۔ ولی یُتھُے انسان روزٕ دَران چھُ، نیت کران چھُ، أمِس پٮ۪ٹھ چھُ یِہوٚے کھیوٚن یا أمِس پٮ۪ٹھ چھُ یِہوٚے چیوٚن حرام گژھان۔ دوٚیِم، جماع کرُن، ہم بستری کرٕنۍ، چاہے سُہ پتہٕ پننِس محرمس سۭتۍ ٲسۍتن یا چاہے سُہ حرام طریٖقٕچ ہم بستری ٲسۍتن۔ یُتھُے انسان روزٕچ نیت کران چھُ، صبحٕچ اذان گژھان چھُ، روزٕ أمۍ سُنٛد شروع گژھان چھُ، اَمہِ پتن تا شامچہِ اذانہِ تامتھ چھِ أمِس پٮ۪ٹھ جماع یعنی ہم بستری کرٕنۍ حرام گژھان۔ ترٛیٚیِم چیٖز، استمناء کرُن، یعنی خود ارزٲیی کرٕنۍ، یعنی خود پانس پٮ۪ٹھ غسلِ جنابت واجب کرُن۔ یُتھُے اکھ انسان نیت کران چھُ روزٕچ، اَمہِ پتن اگرچہِ باقین دۄہن تہِ استمناء کرُن حرام چھُ، ولی اَمہِ سۭتۍ چھُ أمِس روزٕ باطل گژھان۔ اَمہِ روزٕ بدلہٕ چھُ أمِس کفارٕ دیُن واجب۔ یا یِتھے کٔنۍ قے کرُن، یتھ أسۍ کٲشرٮ۪ن لفظن منٛز ونان چھِ پانس زورٕ اُلٹی انٕنۍ، اَمہِ سۭتۍ تہِ چھُ روزٕ باطل گژھان۔ یِتھے کٔنۍ چھُ بیٛاکھ اکھ چیٖز، اگر انسان پنُن سورُے کلہٕ آبس تل لگایہِ، یِتھ کٔنٮ۪تھ کہِ أمۍ سُنٛد کلہٕ گژھِ سورُے آبس تل، اَمہِ سۭتۍ چھُ أمۍ سُنٛد روزٕ باطل گژھان۔ یِتھے کٔنٮ۪تھ غبار گرد واتناوٕنۍ پننِس ۂٹِس تامتھ، اَمہِ سۭتۍ تہِ چھُ أمۍ سُنٛد روزٕ باطل گژھان۔ بیٛاکھ اکھ مخصوٗص تہٕ مُہِم چیٖز، جنابت کِس حالاتس منٛز، حیض کِس حالاتس منٛز یا نفاس کِس حالاتس منٛز صبحٕچ اذانہِ تامتھ باقٕے روزُن۔ مثال کے طور پر، اکھ شخص چھُ شبس منٛز گوٚو أمِس غسلِ جنابت واجب، أمِس چھُ حتماً تہٕ حتماً صبحٕچ اذانہِ برونٛٹھ یہِ جنابت انجام دیُن۔ اگر نہٕ أمۍ انجام دیُت کِہیٖنۍ تہِ نہٕ، ہم چھُ حرام کٲم انجام دِوان، ہم چھُ أمِس پٮ۪ٹھ کفارٕ واجب۔ یِتھے کٔنٮ۪تھ سۄ کوٗر، ییٚمِس خوٗنہِ حیض پاک گژھان چھُ، مثال کے طور پر، آز گوٚو أمِس خوٗنہِ حیض پاک، صبحس چھُ أمِس روزٕ دَرُن، أمِس چھُ یہِ خوٗنہِ حیضُک غسل یا یِتھے کٔنۍ خوٗنہِ نفاسُک غسل صبحٕچہِ اذانہِ تامتھ انجام دیُن۔ اگر نہٕ أمۍ یہِ غسل انجام دیُت کِہیٖنۍ تہِ نہٕ، ہم چھُ یہِ حرام کٲم انجام دِوان، ہم چھُ أمِس پٮ۪ٹھ کفارٕ واجب گژھان۔ یِتھے کٔنٮ۪تھ چھُ بیٛاکھ اکھ چیٖز، خۄدایس سۭتۍ، رسوٗلس سۭتۍ، اِمامن سۭتۍ نسبت دِنۍ اَپزِچ۔ مثال کے طور پر، بعضے موقع چھِ أسۍ ونان، تیُتھ کانٛہہ حدیث یُس نہٕ اِمامو ذٔریعہٕ، پیغمبر سٕنٛدِ ذٔریعہٕ اَسہِ تام ووتمُت اوس کِہیٖنۍ تہِ نہٕ۔ أسۍ چھِ یِتھے کٔنٮ۪تھ من گھڑت حدیث بناوان، اَمہِ پتہٕ دِوان اَتھ نسبت پیغمبرس سۭتۍ یا اِمامن سۭتۍ۔ یہِ تہِ چھُ اکھ اَپُز یُس أسۍ اِمامن یا معصوٗمن سۭتۍ یا خۄدایس سۭتۍ گنٛڈان چھِ۔ لہذا یہِ تہِ چھُ حرام انجام دیُن، اَمہِ سۭتۍ تہِ چھُ انسان سُنٛد روزٕ باطل گژھان۔ یِم چھِ تِم چیٖز یِمو سۭتۍ انسان سُنٛد روزٕ باطل گژھان چھُ، کہِ انسانس چھُ حتمی تہٕ حتماً ماہِ رمضانس منٛز یِمو چیٖزو نِش پرہیز کرُن۔ تہٕ یِم چیٖز اگر ماہِ رمضانس منٛز انسان انجام دِیہِ، ہم چھُ حرام کٲم انجام دِوان، ہم چھُ أمِس پٮ۪ٹھ کفارٕ واجب گژھان۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔